السلام علیکم۔ گنڈٕ تہٕ ماز سیُن چھِ أسۍ سٲری رَنان، تہٕ أسۍ تہِ رَنو آز گنڈٕ تہٕ ماز سیُن۔ مگر آز ہاوو بہٕ تۄہہِ یہِ گنڈٕ تہٕ ماز بَناونُک نوٚو طریٖقہٕ۔ واریاہ سہل تہِ آسان تہٕ واریاہ مَزٕدار۔ مےٚ اوٚن بازرٕ پُجَس نِش یہِ ماز کِلوٗ اَکھ، تہٕ یہِ تھوٚو مےٚ چھٔلِتھ چھُکِتھ یَتھ چھانہِ منٛز۔ تہٕ اَمہِ پَتہٕ نی مےٚ یہِ بوٚڑ ہیوٗ بانہٕ، تہٕ یہِ ماز سورُے پھیُر مےٚ أتھۍ منٛزٕے۔ یہِ چھُ رانہِ ہُنٛد ماز، تُہۍ ہیٚکِو کانٛہہ تہِ پَنُن پَسنٛدیٖدٕ ماز ہٮ۪تھ۔ تہٕ یَپٲرۍ چھِ مےٚ گَنٛڈٕ ترٛےٚ بٔڑۍ ہی نِکرٲمٕتۍ، تہٕ یِمَن چھِ مےٚ یِم پٔترِ کَرِمَژٕ۔ تہٕ بِلکُل چھِ یِمَے پٔترِ کَرنہِ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ سورُے گَنٛڈٕ ییٚتھۍ مازَس سۭتی تہٕ پھٔہلاووس سٲرسٕے۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ باقٕے مصالہٕ۔ بہٕ ترٛاوٕ یَتھ گۄڈٕنیتھٕے یہِ رُہُن تہٕ أدرَکھ پیسٹ 2 چمچہٕ۔ اَمہِ پَتہٕ چھُ مےٚ یَتھ پلیٹَس پٮ۪ٹھ نیوٗمُت یہِ پاوڈر مصالہٕ تہٕ کھڑا مصالہٕ۔ پاوڈر مصالَس منٛز چھُ مےٚ نیوٗمُت یہِ میٖٹ مصالہٕ 1 چمچہٕ، بیٚیہِ چھُ یہِ لیٚدرِ چمچہٕ اَکھ، بیٚیہِ چھُ یہِ دالچیٖن پیٖس اَکھ، بیٚیہِ چھِ یِم سبٕز ٲلہٕ ترٛےٚ، رۄنٛگہٕ پھٔلۍ زٕ ترٛےٚ تہٕ مرژٕ پھٔلۍ زٕ ترٛےٚ، بیٚیہِ چھِ یِم بٕڑٕ ٲلہٕ زٕ، ہوٚکھ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ چھُ یہِ دانہِ وَل پاوڈر تہٕ بٲدیان پاوڈر اَکھ اَکھ چمچہٕ۔ تہٕ یہِ سورُے مصالہٕ ترٛاوٕ بہٕ ییٚتھۍ گنٛڈَس تہٕ مازَس سۭتی۔ تہٕ بیٚیہِ ترٛاوَس مرژٕوانٛگَن پاوڈر چمچہٕ 2۔ مرژٕوانٛگَن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ۔ بیٚیہِ ترٛاوَس نُنہٕ چمچہٕ 2 تہِ اوٗرۍ۔ بیٚیہِ چھِ مےٚ یِم تِلہٕ کرٛنٛڈۍ ژور تھٲمٕتۍ گۄڈٕنیتھٕے کٔڑِتھ، تہٕ دُہ نیٖرِتھ کَرٕ بہٕ یہِ ٹھنٛڈٕ تہٕ یہِ ترٛاوٕ بہٕ اوٗرۍ یَتھ مازَس پٮ۪ٹھ۔ یہِ چھُس بہٕ ییٚتٮ۪ن کَران پھل تیٖل استعمال۔ بیٚیہِ چھُ مےٚ یہِ زامہٕ دۄد کپ نیوٗمُت، تہٕ اَتھ دیُت مےٚ چھۄکھ تہٕ یہِ تہِ ترٛوو مےٚ أتھۍ مازَس سۭتی اوٗرۍ۔ تہٕ وۄنۍ لاگو أسۍ یہِ رَلاوُن، یہِ سورُے مصالہٕ تہٕ ماز تہٕ گنٛڈٕ۔ تہٕ یہِ گژھِ پوٗرٕ پٲٹھۍ رَلُن۔ یہِ مصالہٕ گژھِ یَتھ مازَس پوٗرٕ پٲٹھۍ لٲرِتھ گژھُن، تہٕ کیٛازِ اَسہِ چھُ یہِ میرِنیٹ کرنہٕ باپتھ تھاوُن۔ تہٕ میرِنیٹ کرنہٕ سۭتۍ اَسہِ یہِ سورُے مصالہٕ اَتھ مازَس منٛز، تہٕ بیٚیہِ گژھِ ماز تہِ نرم۔ تہٕ أسۍ تھاوو وۄنۍ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ، تھاوو أسۍ یہِ فرٛجَس منٛز 1-2 گھنٹہٕ۔ تہٕ 1-2 گھنٹہٕ گٔژھِتھ کوٚڑ مےٚ یہِ فرٛجہِ منٛز، تہٕ ڈَکھنہٕ تُلہوس تھوٚد، تھاوو أسۍ یہِ گیسَس پٮ۪ٹھ گۄڈٕنیتھ، تہٕ تَلہٕ تھاوہوس یہِ ریٚہہ فُل، تہٕ کَرہون أسۍ وۄنۍ یہِ تیار۔ پٮ۪ٹھٕ تھاوہوس بیٚیہِ ڈَکھنہٕ، تہٕ پرٛارو أسۍ یوٚت کال وۄنۍ یَتھ گرٛٮ۪کھ یِیہِ۔ تہٕ یُتھُے یَتھ گرٛٮ۪کھ یِیہِ، تہٕ تھاوو أسۍ تَلہٕ گیس لوٚت تہٕ گرٛٮ۪کناوہون أسۍ یہِ بیٚیہِ۔ تہٕ سۭتۍ سۭتۍ دِمہوس وۄنۍ کھلن کھلن تہِ۔ یہِ چھُ اَسہِ أتھۍ گنٛڈَس سۭتی وۄنۍ تیار کَرُن۔ تہٕ آبہٕ قطرٕ اَکھ تہِ ہٮ۪کو أسۍ اَتھ پَتہٕ لاسٹَس ترٛٲیِتھ، مگر ضروٗرت چھُنہٕ کینٛہہ۔ یہِ ماز گژھِ وۄنۍ أتھۍ گنٛڈَس سۭتی وۄنۍ تیار۔ تہٕ اوٚڑ گنٹہٕ گٔژھِتھ چھُ وۄنۍ یہِ ماز تیار۔ وٕچھِو حظ، یَتھ چھِ وۄنۍ رَس قطرٕ ہن تہِ بَنیمٕژ۔ ییٚتٮ۪ن ہیٚکِو تُہۍ یَتھ آبہٕ اوٚڑ گِلاس تہِ ترٛٲیِتھ، تِکیٛازِ یَتھ بَنہِ اَصٕل رَس قطرٕ تہِ، تِکیٛازِ یہِ چھُ اَسہِ پَتہٕ بَتَس سۭتۍ کھیوٚن۔ تُہۍ ہیٚکِو یہِ خۄشِک خۄشِک ژۄچہِ سۭتۍ تہِ کھٮ۪تھ۔ وٕچھِو حظ، ماز تہِ چھُ سیٚنیومُت، تہٕ یَتھ چھُ اورٕ یِوان مُشکٕنۍ اَدفر۔ ماشاء اللہ، واریاہ اَصٕل بَنیو یہِ۔ تُہۍ بَنٲیزیو یہِ ضروٗری، تُہۍ بَنٲیِو پَتہٕ گَنٛڈٕ تہٕ ماز بِلکُل یِتھَے کٔنۍ۔ تہٕ پٮ۪ٹھٕ ترٛاوو أسۍ یَتھ تیار کٔرِتھ یہِ دانہِ وَل ژٔٹِتھ، تہٕ کھٮ۪مہون أسۍ یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ یا ژۄچہِ سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک گَنٛڈٕ تہٕ ماز پَسنٛد آمُت۔ تُہۍ تہِ بَنٲیزیو، بِہِو رۄبَس حوالہٕ۔